السلام علیکم دوستو، یہِ پروگرام پیوٚو اَسہِ جلد بٲزی منٛزٕے وٕنکیٚنَس پوٗرٕ کَرُن، مگر تُہٕنٛدِ شوق تہٕ لولہٕ موٗجوٗب۔ وۄنۍ یۄس یہِ چینل سٲنۍ چھےٚ کشمیٖری آل is well, مہربٲنی تہٕ مہربٲنی کٔرِتھ یہِ ٲسۍزیو سبسکرایب تہِ کران، بیٚیہِ ٲسۍزیو بیل آیکن تہِ دباوان۔ السلام علیکم۔ اَتھ پٮ۪ٹھ چھُو تُہۍ مُکمل کٲشِر پٲٹھۍ قدم تُلمُت، یَتھ ہسا دِمو نہٕ أسۍ زٔمیٖنٕکۍ پٕلاٹ کھٮ۪نہٕ۔ انشاء اللہ الرحمن۔ اچھا، گوٚو اَتھ پٮ۪ٹھ چھُو تُہۍ سۭتۍ۔ اہن حظ، آ۔ البتہ مطلب اگر حظ کَلہٕ تہِ پھٹن نا اَتھ پٮ۪ٹھ، أسۍ چھِ حٲج صٲبَس سۭتۍ۔ یِم گام وام چھِ تۄہہِ اَتھ پٮ۪ٹھ مُکمل سۭتۍ۔ اہن حظ، آ۔ اچھا، انشاء اللہ، زبردست پٲٹھۍ۔ اللہ تعالیٰ دِنو مدد، اللہ تعالیٰ دِنو مدد، اَتھ پٮ۪ٹھ چھِ ہٮ۪متھ کَرٕنۍ۔ اہن حظ، آ۔ آ، ہٮ۪متھ چھَنہٕ ہارٕنۍ۔ اہن حظ، آ۔ اگر اَتھ پٮ۪ٹھ قتل تہِ گژھن، یہِ نہ حظ ماننہٕ خٲطرٕ چھِنہٕ أسۍ تیار کینٛہہ۔ یہِ چھُ حق، انشاء اللہ، اَتھ حقس چھُ اللہ تعالیٰ کامیاب کران۔ اہن حظ، آ۔ اگر کانٛہہ دُنیاہُک طاقت ہیٚکہِ نہٕ اَتھ پھٕٹرٲیِتھ۔ اہن حظ، آ، انشاء اللہ الرحمن۔ عامر صٲبا، ژٕ وَن سا مےٚ اَکھ چیٖز، یُس یہِ 35 اے یُک زٔمیٖنُک مسلہٕ چھُنہ، اہن حظ، آ۔ اَتھ مُتعلِق ٲسِو تُہۍ اوترٕ ٲس نا میٖٹِنٛگ، تُہۍ ٲسِو نہٕ تَمہِ دۄہ، اَمہِ دۄہ اَتھ نہ حظ، بہٕ اوسُس نہٕ تَتھ منٛز شرکت نی نہٕ مےٚ تَتھ منٛز کینٛہہ۔ تُہۍ نِیِو کِہیٖنۍ۔ نہ۔ اچھا، وۄنۍ چھِو تُہۍ آز آمٕتۍ۔ اہن حظ، بِلکُل۔ تُہۍ کیٛاہ چھِو اَتھ بارَس مُتعلِق سونٛچان؟ وٕچھ حظ، یہِ 10 گام چھِ یِمو سۄمبرٲومٕتۍ۔ تَمہِ دۄہ اوسُس نہٕ بہٕ کینٛہہ تہٕ وۄنۍ آز سَمیمٕتۍ چھِ۔ اچھا۔ وۄنۍ یِم یہِ سونٛچن یِم سٲلِم گام، یہِ گرٕ سون سونٛچہِ، بیٛاکھ ہمساے سونٛچہِ، بہٕ چھُس تٔتھۍ پٮ۪ٹھ۔ اچھا، اَتھ پٮ۪ٹھ چھُ حٲج صٲبَس مدتٕچ ضوٚرَتھ، مطلب تُہۍ چھِوا اَتھ پٮ۪ٹھ مطمئن؟ اہن حظ، بِلکُل حظ، بہٕ کَرو تہِ کیٛاہ، حٲج صٲبُن حُکُم چھُ، أسۍ چھِ تٔمۍ سٕے محتاط، أسۍ چھِ تٔمۍ سٕے سۭتۍ پَکُن۔ اَمہِ خٲطرٕ کَم تہِ بہرحال، یہِ چھُ حق اَسہِ۔ اہن حظ، یہِ چھُنہٕ اَسہِ ترٛاوُن۔ یہِ حظ چھُ پَنُن حق، ترٛاوو کِتھ کٔنۍ؟ یہِ چھُنہٕ ترٛاوُن کینٛہہ، اَتھ پٮ۪ٹھ، اَمہِ خٲطرٕ چھِ ہٮ۪متھ کَرٕنۍ۔ تُہۍ چھِوا اَتھ سۭتۍ؟ اہن حظ، سۭتۍ، بِلکُل سۭتۍ۔ اچھا، اللہ تعالیٰ دِنو۔ حٲج صٲبَن ٲس میٖٹِنٛگ بُلٲومٕژ۔ اچھا۔ تہٕ تُہۍ ٲسِو نہٕ تَتھ منٛز کِہیٖنۍ۔ تہٕ کیٛاہ تۄہہِ ٲس نا پَتہ یہِ میٖٹِنٛگ چھےٚ اَمہِ نہ حظ، مےٚ ٲس نہٕ پَتہ کینٛہہ تہٕ مےٚ بوٗز وٕنکیٚس تُہٕنٛدِ زبٲنۍ، نَتہٕ چھَنہٕ مےٚ یہِ پَتہ۔ 35 اے چھُنہ، 35 اے چھُ أتھۍ مُتعلِق زٔمیٖنُک تنازٕ، أتھۍ منٛز ٲس میٖٹِنٛگ۔ أتھۍ بارَس مُتعلِق ٲس میٖٹِنٛگ۔ آ، وۄنۍ کٔژِ پٲٹھۍ چھُو تۄہہِ اَتھ منٛز گژھُن؟ اچھا، برونٛٹھ کُن تُہۍ کیٛاہ، اگر تُہۍ گٔژھِو اَتھ میٖٹِنٛگ منٛز، تُہۍ کیٛاہ چھِو پانہٕ سونٛچان، تُہۍ کیٛاہ کٔرِو پٔکِو؟ نہ، وۄنۍ یہِ وۄنۍ اَسہِ چھُ زیُٹھ حٲج صٲب، یہِ سُہ کَرِ، أسۍ نیرو نہٕ تٔمِس پیٚٹھۍ۔ اچھا، ٹھیٖک۔ اچھا، باقٕے تُہٕنٛز زیُٹھ، اگر سُہ خبر کیٛاہ تہِ کَرِ، کَلہٕ وَتھِ تَن اَتھ پٮ۪ٹھ۔ اچھا، یہِ حٲج صٲب نی فٲصلہٕ، تی آسہِ۔ آ، أمِس چھِ اَتھ تُہٕنٛدِ مدتٕچ ضوٚرَتھ۔ تُہۍ چھِوا اَتھ پٮ۪ٹھ، کٲشِر پٲٹھۍ پوٗرٕ مدد دِنہٕ خٲطرٕ تیار؟ وورُے، أسۍ چھِ، ژےٚ کیٛاہ دِ خوٗن دِنہٕ خٲطرٕ تیار۔ تیار، اچھا۔ یہِ پَنُن حق ترٛاوو نہٕ أسۍ کینٛہہ۔ انشاء اللہ الرحمن۔ اَتھ پٮ۪ٹھ چھِو تُہۍ وعدٕ کران؟ آ، وعدٕ کران، حٲج صٲبَس سۭتۍ تہٕ بیٚیہِ خۄدایَس۔ اللہ تعالیٰ دِنو ہِمت، یہِ گوٚو واریاہ اَصٕل۔ اچھا، حٲج صٲب، ژےٚ چھُے تُلمُت قدم اَتھ، یَتھ 35 اے یَس مُتعلِق۔ آ، ژےٚ چھِ اَتھ پٮ۪ٹھ یِم برادٔری سۭتۍ سٲری، مطلب، أنٛدۍ پٔکۍ یِم گام چھِ، ژےٚ چھا سۭتۍ یِم سٲری؟ انشاء اللہ، انشاء اللہ، اَسہِ چھِ میٖٹِنٛگ پگاہ یَتھ پٮ۪ٹھ۔ اچھا۔ مےٚ چھِ تمام گامَن چِٹھۍ کَجمَژ۔ تٔمِس پٔدۍ ہٕنٛدِس رمضانَس دِمہٕ نہٕ بہٕ یور ترنہٕ، یوٚتام مےٚ پننہِ کۄٹھیُک تعلق چھُ بستہٕ والَس واللہ۔ اچھا۔ تُہۍ چھِو اَتھ پٮ۪ٹھ، مان ژٕ، ژےٚ چھِ سٲری برادٔری اَتھ سۭتۍ؟ تمام برادٔری چھِ مےٚ سۭتۍ۔ تُہۍ ترٛٲیِو نہٕ پَنُن حق کینٛہہ۔ آنچہِ ترٛاوَس نہٕ۔ برونٛٹھ کُن کیٛاہ سوٗنٛچِو تۄہہِ وۄنۍ؟ برونٛٹھ کُن کیٛاہ پٕلان چھُو تۄہہِ؟ انشاء اللہ الرحمن چھِ اَسہِ میٖٹِنٛگ پگاہ۔ اچھا۔ اَتھ بارَس منٛز۔ تہٕ اَسہِ چھُ سوٗنٛچمُت، انشاء اللہ، انشاء اللہ، اگر پروردگارن یوٚژھ، یہِ کَڑون أسۍ ییٚتہِ نَکوَرِ دٕنان۔ اچھا، اَمہِ خٲطرٕ چھُ اَسہِ، مطلب، واریاہ ہٮ۪متٕچ ضوٚرَتھ، یہِ پَنُن حق چھُنہٕ ترٛاوُن کینٛہہ۔ اَسہِ چھِ واریاہ ہٮ۪مت۔ اِزا تہِ واتان، تکلیٖف تہِ واتان، تُہۍ ترٛٲیِو نہٕ پَنُن حق۔ نہ، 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 سُہ اَمہِ خٲطرٕ چھُ مطمئن سٲری تہِ سۭتۍ۔ آ، تمام چھِ مےٚ سۭتۍ۔ اچھا، یہِ حق ترٛٲیِو نہٕ تُہۍ کینٛہہ۔ نہ، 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 حق پَنُن ترٛاوو نہٕ۔ اَمہِ خٲطرٕ کیٛاہ تہِ گژھِ، آنچہِ دِمو نہٕ أمۍ سٕنٛدٮ۪ن شرابٮ۪ن أسۍ یور۔ آ، اِزا، اللہ تعالیٰ بچٲیِن، اِزا ہیٚکہِ وٲتِتھ، کینٛہہ تہِ، تُہۍ کٔرِو برداشت سورُے۔ سٲلِم کرو أسۍ برداشت، خوٗن دِمو أسۍ۔ پَنُن حق ترٛٲیِو نہٕ تُہۍ۔ پَنُن حق ترٛاوو نہٕ أسۍ۔ اللہ تعالیٰ دِنو عزت، بیٚیہِ دِنو بٔڑ بارٕ ہٮ۪مت دِنو پروردگار۔ تُہُنٛد گژھِ گُلزار صٲب دۄیہِ خٲر آسُن۔ وعلیکم السلام۔ السلام۔ وعلیکم السلام۔ ٹھیٖک پٲٹھۍ چھِو حظ؟ صحت چھُو حظ ٹھیٖک؟ ٹھیٖک حظ، بِہِو سا، بِہِو سا۔ وَن تہٕ مےٚ، کیٛاہ اووا تُہۍ سٲلِم؟ اہن حظ، آ، أسۍ آے سٲری حظ۔ سٲلِم چھِوا؟ اہن حظ، آ۔ تۄہہِ سوزو مےٚ اوترٕ پٮ۪ٹھ چِٹھۍ۔ اہن حظ، آ، سَمے حظ سٲری۔ أسۍ چھِ سٲری حظ سَمے۔ تۄہہِ چھوا پَتہ کیٛاہ دٔلیٖل چھےٚ؟ اہن حظ۔ کیٛاہ؟ سُہ چھُنہ یہِ زٔمیٖن آز چھُنہ آ، یُس یہِ بٲطِل چھُ اَسہِ یہِ دُشمَن، اہن حظ، آ۔ أمۍ چھُ وارٕ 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 ہیوٚتمُت قبضہٕ یَتھ سٲلِمَس کَرُن۔ اچھا۔ یۄس سۄ وٕڈٕر ٲس پَرُس پیٚیَس پٲزار تَتھ وٕڈٕر پٮ۪ٹھ۔ تٔمِس حظ پیٚیہِ تَتہِ، تَمہِ پیٚیہِ اَسہِ پٲزارَے۔ انشاء اللہ الرحمن، تُہۍ دِیِو مےٚ ساتھ۔ انشاء اللہ۔ پٲزار والس زٔمیٖنَس بَرَن۔ انشاء اللہ دِمو ساتھ۔ تُہۍ چھِوا مےٚ سۭتۍ؟ اہن حظ، آ۔ تُہۍ روٗزِو شانہٕ بہ شانہٕ۔ اگر اللہ تعالیٰ ہَن یوٚژھُم زٔمیٖنَس بَرَن۔ انشاء اللہ الرحمن۔ سُہ چھا اَسہِ غریٖبَن یَژھان کھَش کَرُن ییٚتہِ؟ کھَش کَرُن۔ تٔمۍ چھُ اَسہِ کھَش یَژھان کَرُن تَبرِ سۭتۍ۔ نہ تھٲیا تٔمۍ کَمٕے مرگُزار بٔرۍ بٔرۍ۔ آ، مگر مَکٕس ترٛاوَس۔ پننِس صحنہٕ یپٲرۍ۔ پننِس صحنس منٛز دِموس نہٕ ترنہٕ کینٛہہ۔ اور وۄنۍ چھُ گژھُن اکھ چیٖز وَنُن اَسہِ۔ کۄلہِ یپور دِموس نہٕ ترنہٕ۔ اَدٕ سا، رَسہِ دِموس نہٕ ترنہٕ۔ آ۔ گرٕ گرٕ چھِ یہِ پھٲلاوٕنۍ یہِ کَتھ۔ اگر اَسہِ حٲج صٲب اَمہِ خٲطرٕ مَرُن تہِ پیٚیہِ۔ آ۔ تمام گامَن ہٕنٛدۍ روٗزِو زِٹھۍ، اِنشاءاللہ۔ روٗزِو پابنٛد۔ اِنشاءاللہ، اِنشاءاللہ، پننہِ اَتھٕ والَس بستہٕ۔ حٲج صٲب۔ یور دِمَس نہٕ تَتھ۔ سُہ تَریا یور؟ نہ حظ، کِتھ کٔنۍ تَرِ؟ تَتھ چھُ اَسہِ لیکھِتھ ہیوٚتمُت پَتھ۔ کٲنٛدِس پٮ۪ٹھ حظ تَرِ بیٚیہِ۔ اللہ، أسۍ سَمے آز، یَوٕ تہِ سَمے، پریشان تہٕ پراکندٕ گوٚو۔ گژھِ نا، اَتھ کیٛاہ گژھٮ۪س؟ بوٗزتھا حظ؟ اِنشاءاللہ یہِ روزِ تہِ پریشان گژھان تہٕ گژھِ تہِ۔ اَدٕ حظ حٲج صٲب، أسۍ نیرو۔ آ، نیٖرِو، اللہ تعالیٰ ییٚمہِ دۄہ یہِ تٲریٖخ آسہِ، اَسہِ بُلٲیزیو۔ اِنشاءاللہ تُہۍ بُلاوو بہٕ۔ اَدٕ حظ، اَدٕ حظ، بِہِو رۄبَس حوالہٕ۔ اَدٕ سا نیرو، اَدٕ حظ، بِہِو سا۔ نیٖرِو سا۔ اَدٕ حظ، بِہِو حظ خۄدایَس حوالہٕ۔ اَدٕ سا نیرو۔ اگر حظ خطرٕ باسہِ، اَسہِ کٔرۍزیو ژٕ مہ ہےٚ کٕہٕنۍ غم، أسۍ دِمو نہٕ یہِ پھٕٹنہٕ کینٛہہ۔ بہٕ دِمہٕ نہٕ آنٛچ۔ چلو، ٹھیٖک حظ چھُ، أسۍ نیرو حظ؟ نیٖرِو پُشراے۔ اَدٕ حظ، بِہِو حظ خۄدایَس حوالہٕ۔ ہمتہٕ سان روزُن، بیٚیہِ کیٛاہ؟ اَدٕ حظ، أسۍ نیرو تیٚلہِ حٲج صٲب۔ نیٖرِو، اللہ تعالیٰ ہَس حوالہٕ، نیٖرِو، نیٖرِو۔ اَدٕ حظ، أسۍ نیرو۔ نیر حظ رۄبَس حوالہٕ، نیر۔ حٲج صٲب، مےٚ چھِ جلدی پَہمَتھ، نیر جلدی، بہٕ نیرٕ وٕنکیٚنَس، ہا؟ نیر، نیر۔ مےٚ چھِ کاغذ دۄن ژۄن دستخط ہُتہِ کَرٕنۍ۔ نیٖرِو، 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 پُشرٲیِو۔ حٲج صٲب، اَدٕ حظ بِہِو اللہ تعالیٰ ہَس حوالہٕ، ہا؟ نیٖرِو۔ مگر تُہۍ ہٲیزیو نہٕ ہِمت کِہیٖنۍ تہِ حظ۔ ہے، پُشرٲیِو خۄدایَس۔ اچھا۔ اے خۄدایا۔ مےٚ تے چھےٚ پَتہ، بہٕ اوسُس دَپان بہٕ ما چھُس کُنُے زوٚن، مگر مے چھِ واریاہ سۭتۍ۔ اِنشاءاللہ، اِنشاءاللہ کَرَس پھٔلۍ۔ مے چھُ گام، 10 گام سۭتۍ۔ بہٕ دِمہٕ أمِس پنٛنِس تھانَس منٛز تَرنہٕ تَبَر ژھٕنَس۔